صُبحٕکۍ سیٖنَس شَلہٕ گژھان، تُہۍ وٕچھِو پانَے۔ چھا؟ ییٚتہِ گٔے بَس لیجنڈ صُبحٲے وَتہِ پٮ۪ٹھ۔ باقٕے یِم بَہہِ بَجہِ وۄتھان، تِم چھِ اَنان دۄن گامَن شِکَس۔ یہِ اوس مول یہِ وَنان۔ السلام علیکم۔ آیا کَتھ سَمٕجھ؟ لایٹ چھِ وٕنہِ کَم، وٕنہِ بَجے اَسہِ 20 مِنٹٕے کَم 7 بَجے۔ السلام علیکم۔ یہِ چھُ مےٚ لۄکچار پٮ۪ٹھ وٕچھان، مامہٕ کاکنُے یوت دُکان اوس صُبحٲے فرضہٕ وِزِ گژھان یَلہٕ۔ یَپٲرۍ چھِ سٲنۍ برادر تہِ، ؤسیٖم صٲب، یہِ چھُ کَلہٕ ژوٗرِ تھٲوتھٕے پَکان۔ تہٕ صُبحٲے برکت، صُبحٲے چھِ برکت اَژان گَرَس، دُکانَس، ییٚلہِ صُبحٲے یَلہٕ ترٛاوو۔ یہِ اگر تُہۍ جاپانَس منٛز گٔژھِو، تُہۍ وٕچھِو یہِ ماڈل چھِ تَتہِ فالو گژھان۔ تَتہِ چھِ صُبحٲے 5 بَجہِ گژھان مارکیٹ یَلہٕ، 8 بَجے چھِ آسان بنٛد گوٚمُت، پَتہٕ چھِ کامہِ نیران دۄہَس تِم پَنُن پَنُن۔ آیا کَتھ؟ السلام علیکم، تُہۍ چھِو حظ ٹھیٖک پٲٹھۍ؟ اَہَن حظ، ٹھیٖک پٲٹھۍ۔ اے، تۄہہِ تہِ، تۄہہِ تہِ۔ جناب، ییٚلہِ تُہۍ پنٛنٮ۪ن لُکَن سۭتۍ روٗزِو رٲبطَس منٛز کنیکٹ، تہٕ تیٚلہِ چھُ تۄہہِ یُتھُے عزت تہِ میلان۔ خاص کر یِم أسۍ وَنان چھِ سوسایٹی منٛز چھِ لوَر طبقہٕ۔ ٹھیٖک چھا؟ پٔکۍ تو۔ یہِ وٕچھتو، یہِ گوٚو حٲجِن، یَپٲرۍ چھِ أسۍ دٔچھُن کُن گژھان شاہ گُنٛڈ۔ یہِ ہیٚکِو تُہۍ بورڈ پٔرِتھ۔ آز چھُ اَسہِ ٹارگیٹ سایکلِنٛگ تہٕ بیٚیہِ چھُ اَسہِ ٹارگیٹ آز رَنِنٛگ۔ کانٛدروان تہِ چھِ یَلہٕ گٔمٕتۍ، گوٗرۍ وان چھِ بنٛدٕے، کانٛدروان لٔگۍ مٕتۍ یَلہٕ گژھنہِ۔ بوٗزوا تۄہہِ؟ یہِ چھُ بھیا اَپڈیٹ، یہِ چھُ رِیَل کنٹینٹ تہٕ را کنٹینٹ۔ اَتھ چھُنہٕ مِلاوَٹھ۔ وُنل چھِ واریاہ زیادٕ، تُہۍ وٕچھِو، بُتھِ چھِنہٕ اَتھِ یِوان کینٛہہ۔ آز چھُ مےٚ ٹارگیٹ 20 کِلوٗمیٖٹر سایکلِنٛگ۔ 20 کِلوٗمیٖٹر سایکلِنٛگ، مگر واریاہ کَم ٹایمَس منٛز۔ اَتھ گژھن لَگٕنۍ مےٚ یِمَے 40 مِنَٹ، 40 تہٕ کَمٕے۔ السلام علیکم سر۔ یِم ٲسۍ شبیٖر صٲب۔ شبیٖر صٲبُن چھُس بہٕ لۄکچارَس کمپیوٗٹر پَرنومُت۔ تہٕ یِمَن چھُس بہٕ بَڑٕ شُکُر گُزار کہِ یِمو پَرنووُس بہٕ کمپیوٗٹر۔ فورتھ، فِفتھ کلاسَس منٛز اوس بیسِک کمپیوٗٹرٕے، مگر ماوسَس پٮ۪ٹھ اَتھٕ رَٹُن، پَتہٕ ہیٚچھناوُن۔ تہٕ ییٚلہِ بہٕ یونیورسٹی گوٚوُس، مےٚ وٕچھ واریاہ تِتھۍ سٹوٗڈنٛٹ یِمَن نہٕ ماوسُک لیفٹ کِلِک، رایٹ کِلِک اوس پَتہ کِہیٖنۍ۔ تہٕ تَتھ خٲطرٕ گوٚوُس بہٕ شبیٖر صٲبُن عُمرِ اِن ڈیٹ، اِن ڈیٹ روٗدُس بہٕ عُمرِ، قرضَس منٛز روٗدُس بہٕ شبیٖر صٲبنِس عُمرِ سُہ ہیٚچھناونَس پٮ۪ٹھ۔ تہٕ باقٕے ٹیٖچر تہِ، باقٕے اُستادو تہِ چھُس بہٕ پَرنومُت، یِمو یِمو مےٚ اَتھٕ روٚٹمُت چھُ، تِمَن چھُس بہٕ دِلہٕ سان تُہُنٛد قرض دار تہٕ عُمرِ۔ یہِ چھُسو بہٕ بَڑٕ اِموشنٔلی وَنان۔ کَتھ چھِ یِتھ پٲٹھۍ، یوٗجولی چھُس بہٕ ایرپورٹ لاگان تہٕ ییٚمہِ ساتہٕ بہٕ سایکلِنٛگ یا رَنِنٛگ کَرٕ، مگر پرٛٮ۪تھ مسجد شریٖفَس چھِ داے سوٗ چَلان آلموسٹ، تہٕ مےٚ چھِنہٕ وَندَے یِوان ایرپورٹ لاگنَس۔ ہُتھ کِنۍ چھِ گژھان ٹوٗن چینج، رِدٕم چینج، تہٕ بَڑٕ مَزٕ۔ تُہۍ ؤتھِو یوٗتاہ سُلہِ، تُہۍ وٕچھِو صُبحٲے کوٗتاہ مَزٕ چھُ۔ اَڑیو آسہِ نہٕ گاشٕے وٕچھمُت یوٗتاہ صُبحٲے۔ یہِ چھُس بہٕ ایٚکسپیٖریَنس سۭتۍ وٕچھان، وَنان۔